السلام علیکم، خۄش آمدید چھِسو تۄہہِ سارنٕے کران میٲنِس یَتھ نٔیِس ویٖڈیوَس منٛز۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بناوو أسۍ آبہٕ گوش۔ آبہٕ گوش چھُ کٲشُر وازوانُک اکھ خاص اکھ سیُن، یُس سٲری پسنٛد چھِ کران۔ یہِ بناوُن چھُ واریاہ سہل تہٕ آسان۔ ساروی کھۄتہٕ گۄڈٕ چھُ اَسہِ أکِس پریشر کُکرَس منٛز آب نیُمُت۔ اَتھ منٛز کرو أسۍ یہِ 1 کِلوٗ ماز ایڈ۔ ماز ایڈ کرنہٕ پتہٕ پرٛارو اَتھ أسۍ، یوٚتام یہِ گرٛٮ۪کھ گرٛٮ۪کھ کَرِ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ گرٛٮ۪کھ گرٛٮ۪کھ کران تہٕ أسۍ کرو وۄنۍ اَتھ یہِ سِکم یا مَل رِموٗو۔ سورُے مَل رِموٗو کرنہٕ پتہٕ ترٛاوو أسۍ اَتھ کینٛہہ مصالہٕ۔ یہِ حظ چھِ اَسہِ نِمُت دالچیٖن، بَجہِ ٲلہٕ، سبٕز ٲلہٕ، رُہن تہٕ بیٚیہِ بٲدیان پاوڈر۔ یہِ ترٛاوو سورُے مصالہٕ أسۍ أتھۍ منٛز تہٕ کَرہوس لِڈ بنٛد۔ یوٚتام یہِ ماز تیار گژھِ، یَپٲرۍ نِمو أسۍ بیٚیہِ أکِس بانَس منٛز دۄد۔ اَسہِ چھُ اوم دۄد نیُمُت، تُہۍ ہیٚکِو یِہوٚے پاوڈر دۄد تہِ استعمال کٔرِتھ۔ اَسہِ اوس گَرِ یہِ دۄد ایویلیبٕل تہٕ اَسہِ کوٚر یِہوٚے یوٗز۔ اَتھ لٔج وۄنۍ گرٛٮ۪کھ یِنہِ تہٕ وۄنۍ کَرو أسۍ یہِ ہیٚتھ اَتھ زیوٗر ایڈ۔ بیٚیہِ کَرو یہِ ہیٚتھ أسۍ بٲدیان پاوڈر ایڈ۔ یَپٲرۍ گوٚو وۄنۍ ماز تہِ تیار، یُس اَسہِ پریشر کُکرَس منٛز اوس تھوٚومُت۔ وۄنۍ کَرو أسۍ یہِ ماز سورُے ییٚتھۍ دۄدَس منٛز ایڈ۔ سورُے ماز کوٚر اَسہِ اَتھ منٛز ایڈ۔ 1-2 مِنٹ گٔژھِتھ کَرو أسۍ سُہ آب اَتھ منٛز ایڈ، یُس اَسہِ مازَس رَننہٕ باپتھ استعمال اوس کوٚرمُت۔ یہِ کَرو أسۍ یِہوٚے پھیٖنِتھ ایڈ۔ أسۍ کَرو یِہوٚے سبٕز ٲلہٕ پاوڈر 1 چمچہٕ ایڈ۔ بیٚیہِ کَرو یہِ ہیٚتھ أسۍ ایڈ گنٛڈَن ہُنٛد پیسٹ، یُس اَسہِ فرٛاے کٔرِتھ گرٛایِنٛڈ اوس تھوٚومُت کٔرِتھ۔ 2-5 مِنٹ گٔژھِتھ کَرو أسۍ یہِ ہیٚتھ گٮ۪و ایڈ۔ یہِ چھُ اَسہِ گَرِکُے گٮ۪و، تِکیٛازِ أسۍ چھِنہٕ اَتھ منٛز تِلُک استعمال کَران کِہیٖنۍ تہِ۔ وۄنۍ کَرو أسۍ لاسٹَس یہِ ہیٚتھ یَتھ نوٗن ایڈ۔ 5 مِنٹ گٔژھِتھ تُہۍ ہیٚکِو وٕچھِتھ، سون یہِ آبہٕ گوش چھُ بالکل تیار۔ مےٚ چھُ اُمید تۄہہِ آسِوٕ أزِچ یہِ میٲنۍ یہِ ریسِپی پسنٛد آمٕژ۔ اگرے تۄہہِ میون ویٖڈیو پسنٛد آوٕ، تیٚلہِ کٔرۍزیو ویٖڈیو لایک، شِیر، کومٮ۪نٛٹ، بیٚیہِ کٔرۍزیو سبسکرایب۔ شُکریہ۔